अस्सलामुअलैकुम नाज़रीन, खैर मुकदम है आपको आवाम की आवाज़ में। मैं हूँ आपका मेज़बान यासीन वानी। जो भी इस चैनल पे नए हैं वो चैनल को सब्सक्राइब करें ताकि आने वाली जो भी अपडेट्स होंगी वो आप तक हर वक्त पहुँचते रहे। देखिए आज की आवाम की आवाज़ की स्पेशल रिपोर्ट। یہ کوتا تھو اتھ مز دودھ چھا لیٹر اتھ مز زٕ لیٹر یہ چھا پیور کاؤ ملک آسان بالکل پیکٹ دودھ چھا آسان نہ نہ تتھ گئی گارنٹی یہ کوس یہ فیکٹری کوس چھ تہنز برکہ ایگری فارمز برکہ بالکل برکہ ایگری فارمز یہ کتہ چھ برکہ ایگری فارمز یہ چھ پلوامہ پلوامہ بالکل ناظرین تہ چھ وچھان کشمیر یوتھ فارم رک سوشل میڈیا پلیٹ فارم بہ چھس تہن میزبان مدثر عزیز مے سچ میون کیمرہ مین شاہ صف اسی جوان نگر سری نگرس پت پکان یتہ تہ چھس اک گاڑ یوس اک ملک اے ٹی ایم چھ یہ ڈلیور کران یہ دون روٹن پہ پکان یہ گاڑی ونکس اخ پکان چھانہ پورہ کن بی وچھس جوان نگر کن پکان یہند ون یہ کہ یہ سا پیور کاؤ ملک باقی مزید گفتگو کرو اسمن سیت جناب تہند اسم شریف یاسر یاسر صاحب کس لیٹر یتھ مز کیپیسٹی اس دودھ چھو 500 لیٹر 500 لیٹر یہ پیور ملک آسان بالکل 100% یہ کس یہ فیکٹری کس تہ مطلب برکہ ونو تو کہ برکہ برکہ ایگری فارمز برکہ ایگری فارمز کت چھو تہ یہ چھ پلوامہ نیوا پلوامہ نیوا تمہ برونٹ 2 کلومیٹر یہ کت کت روٹس چھو تہ یہ گاڑی پکان گو یہ راج باغ جوہر نگر وغیرہ وغیرہ تو بیگو چھان پورا پچھا باسان ڈیمانڈ کس چھ گھر وول تہ نیوا دکاندار نیوا ڈیمانڈ کیا باسان دکاندارن چھ دو تراوا کیا ویسے چھ گھر والن گسان ہوم ڈیلیوری کوتا ٹائم ووتو تہ یت یپر یمن روٹن پکان 4 وری تقریبا 4 وری تہ چھ باسان چھ کامیاب اکھ اصل انیشیٹو انشاء اللہ چھ کامیاب تہ روزی کامیاب تو کیا چھن بتھ کی کران فیوچرس مہ سری نگر کین ہر کن ڈسٹرکن مہ جوان نگر سری نگر یہ گاڑ اچھان یہ ملک اے ٹی ایم یتھ مجھے 15 لیٹر کیپیسٹی آسان مے باسان 500 لیٹر 500 لیٹر کیپیسٹی یتھ مجھ خراب گا صبح چل کر بالکل یہ ڈبل لیئر آسان ٹینکی یہ تاپ واپ تراوا اندر کہین گرم چھ گھان گرم بالکل کتنے تھی لیٹر کنان 50 روپیز 50 روپیز لیٹر کنان یہند ون یہ سا کاؤ ملک باقی اس باسو یہ اصل انیشیٹو یم سن تو یہ فیکٹری مجھے باسان یمن پہ کوشش کریں سری نگر کن ہر کن شہرس من یہ پرووائڈ کریں یہ سروس باقی اگر تھی ویڈیو باسو اصل دیو مے تمس کیمرہ پرسنس اجازت السلام علیکم ورحمۃ اللہ